السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پتہ کہِ کشمیٖرس منٛز یُس زن أکِس فیک پیٖر ڈونگی بابا سُنٛد اِنسِڈنٹ پیش آو، وٕنکیٚس چھِ تٔمۍ سٕے ڈونگی بابا سٕنٛز فیملی ہُنٛد اکھ ویٖڈیو کلِپ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ اتھ ویٖڈیو کلپہِ منٛز کیٛاہ چھِ أمۍ سٕنٛدِ فیملی ہُنٛد ونُن، تہِ تہِ وٕچھو أسۍ یتھ ویٖڈیوس منٛز۔ مگر تمہِ برٛونٛہہ چھُس بہٕ کشمیٖر کِس سٲرسٕے عوامس رِکویسٹ کران، خاص کر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے پتہ چھو کہِ کشمیٖرس منٛز یُس زن أکِس ڈونگی بابا سُنٛد اِنسِڈنٹ گوٚو، وٕنکیٚس چھِ تٔمۍ سٕنٛدِ فیملی ہٕنٛز اکھ ویٖڈیو کلپ واریاہ تیزی سان کشمیٖرس منٛز وایرل چلان، یتھ منٛز تٔمۍ سٕنٛز کوٗر چھِ ونان کہِ یہِ ہسا چھُ اسہِ نِش 2012 منٛز اسہِ نِش دوٗر درٛامُت، یہِ ہسا اوس نہٕ مینٹلی ٹھیٖک کینٛہہ۔ امہِ پتہٕ ہسا اوس یہِ پننہِ وایفہِ تہِ ونان، "ژٕ چھکھ مےٚ بیٚنہِ، ژٕ چھکھ مےٚ کوٗر۔" مگر لُکو ہسا بنوو یہِ پانے پیٖر، لُکو لوٚگ أمِس نِش یُن، خاص کر زنیو لوٚگ أمِس نِش یُن، خاص کر یِمن نہٕ اولاد اوس، تِمو لوٚگ أمِس نِش یُن۔ أہنٛز کوٗر چھِ پانہٕ ونان کہِ یہِ کتہِ انہِ ہا تِمن اولاد، تِمن اوس خۄدا صٲبس نِش گژھُن، خۄدا صٲبس اوسُکھ منٛگُن۔ دوستو، ییٚتٮ۪ن چھُس بہٕ اکھ چیٖز یژھان ونُن کہِ یِمن تہِ زن اولاد چھُنہٕ آسان کِہیٖنۍ، پتہٕ چھِ تِم یِتھٮ۪ن نفرن نِش گژھان منٛگنہِ اولاد۔ پتہٕ چھِ اڑٮ۪ن تِمن خۄدا صٲب اولاد دِوان تہِ، مگر تِمن چھُ سُہ تیُتھ اولاد دِوان یُس زن تِمن بٔڑِتھ ترٛایہِ اولڈ ایج ہومس منٛز یا شیلٹر ہومس منٛز۔ تتھ برعکس اگر تِم خۄدا صٲبس منٛگن، خۄدا صٲب دِیہِ تِمن تیُتھ اولاد یُس نہٕ تِمن زندگی بھر دِیہِ کھۄرس کوٚنٛڈ اژنہٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تیوٗتاہ، مگر تُہۍ دیٖزیو کمنٹن منٛز پنٕنۍ پنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ سارنٕے خۄدا حافظ۔